یاد تھٲیزیو، کِتابن منٛز چھِ تیٖتۍ واقعہ لیکھِتھ کہِ اگر تُہۍ پٔرِو، خاص کر نوجوان، نوجوان صحابی اکھ اوس، یوٗت اوس أمیٖر، یُس یہِ پرفیوم یوٗز اوس نہ کران، یُس یہِ خوشبو یوٗز اوس کران پننِس جسمس پٮ۪ٹھ، ییٚمہِ گلی کِنۍ نیران اوس، تمہِ گلی کِنۍ یُس نفر نیرِ ہا، سُہ اوس دپان، "فلٲنی صحابی ہسا چھُ یہِ، فلٲنی نفر ہسا چھُ ییٚمہِ وتہِ کِنۍ درٛامُت۔" یوٗت زیادٕ أمیٖر اوس۔ اور کِتابن منٛز چھُ لیکھِتھ، یُس یہِ لباس اکہِ لٹہِ اوس زندگی منٛز لاگان، دوٚیمہِ لٹہِ اوس نہٕ یہِ سُہ لباس لاگان کینٛہہ۔ لیکن ییٚمہِ ساتہٕ توحیٖد روٚٹُن، ییٚمہِ ساتہٕ تعلیٖم رٔٹٕن، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، پننہِ گرٕ منٛز تہِ آو بے دخل کرنہٕ، اور یِم جسمس پٮ۪ٹھ پلو ٲسۍ، تِم تہِ آیہِ زالنہٕ، یِم گرس منٛز پلو ٲسۍ، تِم تہِ آیہِ زالنہٕ۔ اور یاد تھٲیزیو، کِتابن منٛز چھُ بیٛاکھ واقعہ لیکھِتھ، ییٚمہِ ساتہٕ اکھ صحابی لڑان اوس کُفارن سۭتۍ، اور ییٚمہِ ساتہٕ یہِ لڑان اوس بڑٕ دلیری سان، بڑٕ بہادری سان، امہِ پتہٕ گٔے کٲم، یُس یہِ گُر اوس، یہِ تھوٚو گُر۔ ییٚمہِ ساتہٕ گُر تھوٚو، کٲفرن باسیو، نہ سا، أمۍ سٕنٛز ہٮ۪کتھ مۄکلے، وۄنۍ ہٮ۪کون أسۍ یہِ آرام سان شہیٖد کٔرِتھ۔ لیکن أمۍ صحابین کٔر کٲم، أمۍ کٔر گُرِس کنس تھپھ، اوٚنُن أمِس گُرۍ سُنٛد یہِ کن پانس کُن، دوٚپنس، "وٕنیُک تام اوسُکھ مےٚ ساتھ دِوان، اگر ییٚمہِ پتھ کُن میون ساتھ ترٛووُتھ، شکایت کرے دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔" یاد پیانٲیِو گُرِس اوس نپھ۔ گُر گوٚو یوٗت خطرناک، یوٗت خطرناک، أمۍ دِتۍ یِم سٲری کٲفِر۔ مےٚ ؤنۍتو، اگر أسۍ پگاہ پیغمبر صٲبس بٕتھِ کنۍ کھڑا گژھو، ییٚمہِ ساتہٕ پیغمبر صٲبس شکایت کرِ، مےٚ ؤنۍتو، أسۍ کُس جواب دِمو؟ ییٚمہِ ساتہٕ گُرِس ؤژھ نپھ، ییٚمِس نہٕ حساب کِتاب تہِ چھُ، مےٚ ؤنۍتو، أسۍ ہے انسان ٲسِتھ ییٖتۍ بدکار، ییٖتۍ بے شرم، ییٖتۍ بد کردار، ییٖتۍ بے دیٖن، ییٚمہِ ساتہٕ أسۍ نبیَس بٕتھِ کنۍ کھڑا گژھو، أسۍ کُس جواب دِمو نبیَس؟ کُس جواب دِموس؟ کِتابن اندر چھُ واقعہ لیکھِتھ۔ پیغمبر علیہ الصلوۃ والسلامن فرموو کہِ مےٚ ہسا دِتۍ پروردگارن زٕ آپشن۔ کٔژ؟ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، اکھ آپشن حظ چھُ تُہنٛز نٮ۪صٕف اُمت ترٛاوُن جنتس، نٮ۪صٕف اُمت ترٛاوُن جہنمس۔ پیغمبر صٲبن فرمووُکھ، یہِ چھُنہٕ مےٚ قبوٗل۔ اگر نٮ۪صٕف اُمت جنتس گژھِ، نٮ۪صٕف گژھِ جہنمس، مےٚ کُس فٲیدٕ آو؟ دوٚپُکھ، دوٚیِم آپشن حظ چھُ، یا رسول اللہ صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ قیامت برپا گژھِ، میدانِ محشر لگہِ، ییٚمِس تُہۍ تَمہِ ساتہٕ شفاعت کٔرِو، سُہ حظ ترٛاوُن جنتس۔ دوٚپمَس، یہِ چھُ مےٚ قبوٗل۔ کیٛازِ؟ پتہٕ فرمووُکھ حدیث مبارکس اندر، قیامتٕکۍ دۄہ کرٕ بہٕ ییٖتہن نفرن سُفٲرِش، جنتس ترٛاوکھ ییٖتۍ نفر، ییٖتیٛاہ دُنیاہس منٛز کُلۍ چھِ، ییٖژاہ دُنیاہس منٛز کنہِ چھِ، ییٖتۍ نفر نِمکھ پانس جنتس۔ اور اَسہِ چھِ بٔڑ آش، اَسہِ کرِ نبی پانس سۭتۍ گنٛڈ انشاءاللہ۔ اَسہِ چھِ بٔڑ آش، اَسہِ نی نبی پانس سۭتۍ جنتس انشاءاللہ۔ لیکن ایسا کردار بناو۔ جوانن چھُس بہٕ خاص طور پر ونان، یِمن نابالغ شُرٮ۪ن کٔرِو موبایل بنٛد۔ صاف اعلان والدینن، نابالغ بچن کٔرِو موبایل بنٛد۔ ساروی کھۄتہٕ بٔڑ تبٲہی چھِ mobile phone. Snap chat, Instagram, what's app, مٲلِس چھَنہٕ آسان پَیی تہِ کیٛاہ گوٚو، شُرِس چھِ آسان تمام چیٖز پَے موبایلَس کَتٮ۪ن کیٛاہ چھُ۔ مٲلِس چھُنہٕ کُنہِ ساتہٕ تَگان چلاونُے، شُر چھُ دَپان، وَلہٕ بہٕ ہاوَے بہٕ کِتھ کٔنۍ چلاوٕ۔ یاد پیٛانٲیِو سُہ منظر، ییٚمہِ ساتہٕ نبی گژھِ کھڑا، رسول اللہ صلی اللہ علیہ وسلم گژھِ کھڑا اللہ تعالیٰ ہَس بٕتھِ کَنۍ۔ اور پَتہٕ اگر تۄہہِ یا مےٚ شکایت کٔر نبیَن، تُہۍ ؤنۍتو مےٚ، اَسہِ کُس جواب دِمو پیغمبر صٲبَس؟ کُس جواب دِمو نبیَس؟ ییٚمہِ ساتہٕ نبی کَرِ سٲنِس حقس منٛز، ییٚمہِ ساتہٕ نبی کَرِ شکایت، پروردگار ترٛایہِ اَسہِ، سُہ چھۄڑِ اَسہِ؟ یاد پیٛانٲیِو سُہ منظر۔ پیغمبر علیہ الصلوۃ والسلام کۭژاہ قربٲنی دِژ۔ پیغمبر علیہ الصلوۃ والسلام ٲسۍ راتس دۄہس پروردگارس بٕتھِ کنۍ ودٕ ودٕ کران، پروردگار میٲنِس اُمتس پٮ۪ٹھ کر رحم، اللہم اغفر لامتی، اللہم اغفر لامتی۔ مےٚ پرٛژھیو قرآنس، دپیمس، او پیغمبر علیہ الصلوۃ والسلامن منٛز کانٛہہ غلطی؟ نعوذ باللہ۔ قرآنن دوٚپ، نادانہ، تٔمِس اوس پٔتِم تہٕ بٕتھِم سورُے معاف۔ مےٚ دوٚپ، تیٚلہِ کیٛازِ اوس ودان پیغمبر علیہ الصلوۃ والسلام؟ کتابن منٛز چھُ صاف لیکھِتھ، پیغمبر صٲب اوس آز برونٛٹھ 1500 ؤری ناد دِوان، یا رب امتی، یا رب امتی۔ مگر ژےٚ تہٕ مےٚ روٗد نہٕ یاد۔ سُہ پرٛزنوو کُلیو، سُہ پرٛزنوو کنیو، سُہ پرٛزنوو پاگل جانورو۔ تُلِو مسلم شریف کتاب وغیرہ، تتہِ چھُ صاف لیکھِتھ، پیغمبر علیہ الصلوۃ والسلام فرموو پننٮ۪ن صحابہٕ صٲبن، او میانیو صحابہٕ صٲبو، یپٲرۍ بہٕ نیران اوس، کنہِ آوس تھوٚد ؤتھِتھ سلام کران، السلام علیک یا رسول اللہ۔ مگر ژےٚ تہٕ مےٚ آو نہٕ انسان ٲسِتھ تہِ سمجھ۔ پیغمبر علیہ الصلوۃ والسلام فرموو پننٮ۪ن صحابہٕ صٲبن، او یپٲرۍ بہٕ نیران اوسُس، کُلۍ ٲسۍ جُکان، پتہٕ ٲسۍ کران السلام علیکم، السلام علیک یا رسول اللہ۔ کُلیو پرٛزنوو سون نبی، کنیو پرٛزنوو سون نبی، مبارک تِمن کنٮ۪ن۔ لیکن ژےٚ تہٕ مےٚ پرٛزنوو نہٕ انسان ٲسِتھ تہِ۔ اسہِ کٔر ژۄچہِ دیٖنس، اسہِ کوٚر دیٖنس دغا۔ نہ چھِ أسۍ وفادار اور بیٚیہِ چھِ پیغمبر صٲبٕنۍ غدار۔ أسۍ چھِ دیٖنٕکۍ غدار، أسۍ چھِ قرآنٕکۍ غدار۔